السلام علیکم ٹاٹھیو بچو، تُہۍ چھِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ یہِ چھُ کلاس فِفتھ، سبجکٹ چھُ کشمیٖری تہٕ ٹاپِک چھُ سون وطن۔ یہِ چھِ نظم تہٕ اَتھ چھُ شٲعر، ییٚمۍ شٲعرَن یہِ نظم لیچھمٕژ چھِ، تَس چھُ ناو عبدالاحد آزاد، سون وطن۔ ٹاٹھیو بچو، وَلہٕ أسۍ پَرو گۄڈٕ۔ آز پَرو أسۍ ترٛےٚ بنٛد، یَتھ چھُ شےٚ بنٛد یَتھ نظمہِ۔ تہٕ آز پَرو أسۍ ترٛےٚ بنٛد، تہٕ ترٛےٚ بنٛد پَرو صُبحَس۔ یہِ چھُ گۄڈٕنیُک حِصہٕ، أکِم حِصہٕ۔ چھُ کیٛاہ نُندٕ بونُے یہِ سونُے وطن، یہِ سونُے وطن، نُندٕ بونُے وطن، یہِ روشن فضا، خۄشبوٗ ہوا، زُبان زندگی، زندگی ہُنٛد دوا، بلان دٲدۍ فرحت یِوان منٛز دِلن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ اسان پوشہِ ڈورٮ۪ن اندر پوشہِ زٲژ، یتھ زوٗنہٕ گاشس اندر نٮ۪صف رٲژ، نٔنِس آسمانس چھِ تارکھ نپن، یہِ سونُے وطن، نُندٕ بونُے وطن۔ بچو، وۄنۍ کرو أسۍ تشریح اتھ۔ سون وطن گوٚو سون وطن، یتھ منٛز أسۍ روزان چھُ۔ سٲنِس وطن چھِ وطنِ کشمیٖر ونان، سٲنِس وطنس چھُ ناو کشمیٖر۔ تہٕ أسۍ وٕچھو یتھ کشمیٖرس منٛز، یہِ عبدالاحد آزاد تہِ چھُ ییٚمی کشمیٖرُک، ییٚمی وطنُک شٲعر۔ تہٕ یتھ وطنس کِتھ پٲٹھۍ چھُ یہِ تعریٖف کران، أمِس کیٛاہ کیٛاہ چیٖز چھِ یتھ منٛز لبنہٕ یِوان؟ یہِ چھُ ونان، چھُ کیٛاہ نُندٕ بونُے یہِ سونُے وطن۔ یُس یہِ سون وطن چھُ، سٲنۍ کٔشیٖر چھِ، یہِ چھِ واریاہ نُندٕ بٲنۍ۔ نُندٕ بون مطلب گوٚو خوٗبصوٗرت چھُ، مٲرۍ موٚنٛد چھُ۔ یہِ سونُے وطن، نُندٕ بونُے وطن، یتھ مِصرَس منٛز چھُ تکرار۔ یعنی یُس یہِ وطن چھُ، یہِ ہسا چھُ سونُے وطن۔ یہِ چھُ سونُے نُندٕ بون وطن، سونُے مٲرۍ موٚنٛد تہٕ خوٗبصوٗرت وطن۔ یہِ روشن فضا، خۄشبوٗ ہوا، یُس یہِ وطن چھُ، اتھ منٛز چھُ فضا روشن، یتھ ایٹماسفیر ونان چھُ، تِکیازِ پٮ۪ٹھٕ چھُ تاپھ آسان، بۄنہٕ چھُ سبزارٕے سبزار، بۄنہٕ چھِ آبشار، بۄنہٕ چھِ مرگُزار، بۄنہٕ چھِ کوہ، بۄنہٕ چھِ دٔریاو، بۄنہٕ چھِ جھیٖل، تہٕ یِم سٲری چھِ خوٗبصوٗرت، تِکیازِ کٔشیٖر چھِ پوٗرٕ ورلڈس منٛز، پوٗرٕ دُنیاہس منٛز خوٗبصوٗرت یِوان ماننہٕ۔ تہٕ اتھ منٛز چھُ پوشہِ چمن، پوشہِ چمنن، پوشن چھُ نیران خۄشبوٗ، یہِ ہوا چھُ پکناوان سُہ خۄشبوٗ برٛونٛہہ کُن برٛونٛہہ کُن۔ زُبان زندگی، زندگی ہُنٛد دوا۔ یُس یہِ خۄشبوٗ چھُ، یُس یہِ فضا چھُ، یتھ منٛز آبشار تہِ، سبزہ زار تہِ، جھیٖل تہِ، نیوٗل نیوٗل آسمان تہِ، یِہوٚے چھِ زندگی پکناوان، زندگی چھِ اَمی سۭتۍ رواں دواں۔ تہٕ زندگی ہُنٛد دوا تہِ چھُ یِہوٚے، تِکیازِ اگر اِنسان کُٹھِس منٛز یا گۄپھِ منٛز بیٚہہِ تہٕ تَس گژھِ نہٕ دُنیاہُک یہِ گاش نصیٖبَس کینٛہہ، سُہ وٕچھِ نہٕ تاپھ کینٛہہ، سُہ وٕچھِ نہٕ سبزٕ زار کینٛہہ، سُہ چیٚیہِ نہٕ تازٕ تازٕ ترٛیش کینٛہہ، تازٕ تازٕ ہوا کینٛہہ، تہٕ سُہ چھُنہٕ زندگی تٔمِس ہوا دِوان۔ مگر یِم سٲری چیٖز، یِم قُدرتی اَسہِ میسر چھِ، یِم چھِ سانہِ زندگی دوا بنان، سانٮ۪ن دادٮ۪ن بٔلراوان، بلان دٲدۍ فرحت یِوان منٛز دِلن۔ تہٕ اَمی فضا سۭتۍ، اَمی خۄشبوٗ سۭتۍ، اَمی ہوا سۭتۍ چھِ سٲنۍ دٲدۍ بلان، اَسہِ چھُ فرحت محسوٗس گژھان، سکوٗن محسوٗس گژھان سانٮ۪ن دِلن منٛز یِوان۔ یہِ سونُے گوٚو، یہِ سورُے یہِ چیٖز، یِم أسۍ ڈِسکس چھِ کران، یِمن مُتعلِق أسۍ بحث چھِ کران، گوٚو یہِ سورُے چھُ سٲنِس وطنس منٛز۔ تہٕ بیٛاکھ بنٛد، اسان پوشہِ ڈورٮ۪ن اندر پوشہِ زٲژ۔ یِتھ کٔنۍ پوشہِ چمن چھِ آسان، تَتہِ چھُ گُلاب پھۄلان، تَتہِ چھُ گُلالہٕ پھۄلان، تَتہِ چھُ ٹیکہٕ بٹن پھۄلان، تَتہِ چھِ وِرِ کیٚمۍ پھۄلان۔ یِم چھِ مُختٔلِف پوشن ہٕنٛز زٲژ۔ یِم چھِ باسان، ییٚلہِ یِم پھۄلان چھِ، اَسہِ چھُ باسان پوشہِ ٹوٗرۍ چھِ زَن اَسان یَتھ زوٗنہٕ گاشَس اندر نٮ۪صٕف۔ اَتہِ چھُ شٲعرَن اَکھ سیٖن کرٛیٹ کوٚرمُت۔ سُہ چھُ دَپان، تٔمۍ چھُ سیٖن یہِ کرٛیٹ کوٚرمُت کہِ یہِ ہسا چھُ زوٗنہٕ گاش، یہِ چھُ نٮ۪صٕف راتھ۔ نٮ۪صٕف راتَس منٛز چھُ زوٗن چمکان، اَتہِ چھُ زوٗنہٕ گاش پٮ۪وان، یہِ چھُ پٮ۪وان یِمَن پوشہِ ڈورٮ۪ن منٛز، اَتہِ چھُ باسان پوش، یِم چھِ پوشہِ زٲژ ہسا چھِ اَسان۔ نَبَس آسمانَس چھِ تارَکھ نَپان۔ ییٚمہِ ساتہٕ چھُ نٮ۪صٕف راتھ آسان، ییٚلہِ أسۍ نٔنِس آسمانَس چھِ تارَکھ نَپان، ییٚلہِ أسۍ نَبَس کُن وٕچھان، آسمانَس کُن وٕچھان چھِ، تَمہِ ساتہٕ چھِ آسان تارَکھ نَپان۔ یہِ سونُے وطن نُندٕ بونُے، یہِ سورُے کینٛہہ چھُ، یہِ چاہے پوشہِ ڈوٗرۍ چھِ، اَتہِ چھِ پوش اَسان، یا زوٗنہٕ گاش چھُ، زوٗنہٕ شَب چھُ، تہٕ نوٚن آسمان چھُ، اَتہِ چھِ تارَکھ نَپان۔ یہِ سورُے چھُ سٲنِس اَتھ پوشہِ چمنَس منٛز، اَتھ سٲنِس نُندٕ بٲنِس وطنَس، مٲرۍ مٔنٛدِس وطنَس منٛز۔ بَچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یِم زٕ ترٛےٚ بنٛد آمٕتۍ سَمٕجھ۔ آز پَرو أسۍ یُتُے، تہٕ اَمیُک دوٚیِم حِصہٕ پَرو أسۍ صُبحَس اِنشاءاللہ۔ توٚتامَتھ اللہ حافظ۔